مےٚ اوس اوترٕ اکھ کران فون دوٚپُن ہتس دپان ٲس اگر أمِس کورِ مالہٕ ترٛاوان نٲلۍ أمِس مہرازس تِمن چھُ أمِس سۭتۍ نِکاح گژھان تِمن چھُ أمِس سۭتۍ گۄڈے چھُنہٕ کورٮ۪ن جٲیِز کہِ یِم کیاہ ترٛاین مہرازس مال یہِ مالہٕ سِسٹم چھُ ختم کرُن. یِتھُے یہِ لٔڑکہٕ چھُ یِوان کوٚت حظ یور کورِ مٲلۍ سُنٛد گرٕ کوٗر نِنۍ, تَمہِ پَتہٕ چھُ واریاہ مسٲیِل چھِ. مےٚ اوس اوترٕ اکھ کران فون دوٚپُن ہتس دَپان ٲس اگر أمِس کورِ مالہٕ ترٛاوان نٲلۍ أمِس مہرازس تِمن چھُ أمِس سۭتۍ نِکاح گژھان تِمن چھُ أمِس سۭتۍ گۄڈے چھُنہٕ کورٮ۪ن جٲیِز کہِ یِم کیاہ ترٛاین مہرازس مال یہِ مالہٕ سِسٹم چھُ ختم کرُن. ٹھیٖک چھا, یہِ مالہٕ سِسٹم چھُ ختم کرُن. تَمہِ پَتہٕ یِتھُے یہِ اور چھُ یِوان أمِس چھِ استقبالَس آسان اَتہِ کٕم کورِ تھمژٕ, یہِ کٕمَن ہُنٛد طٔریٖقہٕ چھُ, یہِ چھُنہ غٲرَن ہُنٛد طٔریٖقہٕ, مُسلمان سُنٛد طٔریٖقہٕ ما چھُ یہِ. کورِ فرمو رسول اللہ صلی اللہ علیہ وسلم ژٕ روز پردَس اَندر, ژٕ روز أنٛدرٕ کٔنۍ, وَلا تبر رُجنا تبر رُجل جٲہلیت الاولا, ژٕ ما آس جٲہِلن ہٕنٛدۍ پٲٹھۍ نٮ۪بر نیران, ژےٚ چھے أنٛدرٕ کَنۍ جاے, أسۍ چھِ أمسٕے آسان.